مےٚ چھُ ناو محمد شفیع۔ یہِ لوٚگ، نار لوٚگ ایگرو کالونی بادام واری حول۔ تہِ نہ حظ لوٚگ نہٕ پَے پَتہ کینٛہہ، نار کِتھ کٔنۍ گوٚو ظٲہِر، کہِ یہِ چھُنہٕ سَمٕجھ یِوان کِہیٖنۍ، نار کَپٲرۍ گوٚو پٲدٕ۔ کہِ أسۍ ٲسۍ خانٛدرٕ کِس سَنزَس سۭتۍ، اَسہِ چھُ بیٚنہِ خانٛدر، تَتھ سۭتۍ ٲسۍ أسۍ تہٕ مگر یہِ لوٚگ نہٕ پَے پَتہ کِہیٖنۍ کہِ نار کَتہِ گوٚو پٲدٕ۔ پانہٕ اوس ییٚتہِ سورُے خانٛدرُک تہِ اوس سورُے قٕصہٕ، مگر کِہیٖنۍ نہ سا درٛاو نہٕ۔ ییٚتہِ نہ حظ درٛاو نہٕ ٹوٹل۔ ٹوٹل۔ ٹوٹل حظ، ٹوٹل۔ ٹوٹل۔ اَسہِ یہِ اوٚنمُت اوس خانٛدرٕ خٲطرٕ، تہِ تہِ اوس ییٚتھۍ۔ باقٕے چیٖز گَرٕ، تِم تہِ ٲسۍ ییٚتھۍ۔ پَے پَتہ لوٚگ نہٕ نار کِتھ کٔنۍ گوٚو ظٲہِر۔ تِم شُکُر تِہُنٛد تہِ، تِم آیہِ ٹایمَس پٮ۪ٹھ۔ ٹایمَس پٮ۪ٹھ۔ اَسہِ حظ چھِ تِہِنٛدۍ تہِ واریاہ۔ آ، تِم حظ آیہِ برابر ٹایمَس پٮ۪ٹھ، کہِ تِہِنٛز چھِ شُکریہ، تِم وٲتۍ ٹایمَس پٮ۪ٹھ یوٚتَتھ، کہِ لال بازر پُلیٖس سٹیشن، تِہِنٛز تہِ شُکریہ، تِم تہِ وٲتۍ برابر ٹایمَس پٮ۪ٹھ۔ تِمو تہِ کوٚر ییٚتہِ معاینہٕ وٲینہٕ پَنٕنۍ طریٖقہٕ، پَننہِ حِساب کیٛاہ اوسُکھ کَرُن، سُہ کوٚرُکھ برابر۔ سٲنۍ اپیٖل چھِ وۄنۍ، اَسہِ سۭتۍ کیٛاہ کَرَن اِنصافا، اَسہِ حظ درٛاو نہٕ بِلکُل کِہیٖنۍ ییٚتہِ۔ اَسہِ حظ چھُ بیٚنہِ خانٛدر، گورمٮ۪نٛٹَس چھِ یِہوٚے اپیٖل کہِ بیٚنہِ ہُنٛد یہِ تہِ اَسہِ اوس، سُہ حظ گوٚو ییٚتھۍ نارَس منٛز سورُے سَپدیو، بیٚیہِ یہِ پانَس تہِ اوس۔ وۄنۍ چھِ تِمَن کُن اپیٖل، اگر تِم اَسہِ کینٛہہ مَدَد کَرَن اَتھ منٛز۔ مےٚ حظ چھُ ناو وِلایت حُسین، بہٕ چھُس أمِس بٮ۪نتھٕر۔ تہٕ یہِ نار کِتھ کٔنۍ گوٚو ظٲہِر، اَتھ لوٚگ نہٕ پَے پَتہ کِہیٖنۍ، مگر أسۍ چھِ واریاہ، واریاہ زیادٕ شُکُر گُزار فایر سٔروِس، پُلیٖس سٹیشن لال بازرٕکۍ کہِ بر وقت یِہٕنٛز کاروٲیی تہٕ بیٚیہِ ییٚتٮ۪تھ یِم زَن ایڈجوینِنٛگ محلہٕ وغیرہ ٲسۍ، یِہِنٛدۍ، مطلب، جوان آیہِ، یِمو تہِ کوٚر واریاہ ہیلپ اَتھ بارَس منٛز تہٕ کُنہِ حدس تام گٔے أسۍ کامیاب تہٕ نار پھہلیو نہٕ ہمساین کُن، باقٕے محلہٕ بچو۔ تَمہِ خٲطرٕ چھِ أسۍ خۄدایَس کُن واریاہ، واریاہ زیادٕ شُکُر کران۔ سٲنۍ اپیٖل چھِ گورمٮ۪نٛٹَس کُن یِہوٚے کہِ اگر یِہِنٛدِ طرفہٕ کانٛہہ معاونت ہیٚکہِ گٔژھِتھ تہٕ سُہ گٔیو واریاہ جان، واریاہ مہربٲنی تِہِنٛز۔ تہٕ یِمن اوس خانٛدر، أکیٛاہ، 10 دۄہ ٲسۍ ٹوٹل وۄنۍ اَتھ خانٛدرَس۔ تہٕ یہِ تہِ کینٛژھا اوس، سُہ گوٚو نارٕ بُزۍ، سُہ گوٚو نارٕ بُزۍ۔ بیٚیہِ چھِ سٲنۍ اپیٖل ایڈمنسٹریشنَس، یِم کٔرۍتن لُک آفٹر اَتھ، یِم زَن کراسِنٛگ وغیرہ، یِمو بیرِکیڈٕز چھِ لگٲومٕتۍ، یُس زَن فایر سٔروِسٕکۍ شاید ٲسۍ تِم اِنچارٕج صٲب تِہِنٛدۍ، تِمو کوٚر مٮ۪نشَن پنٛنِس اَتھ بیانَس منٛز، باسا اَسہِ سا گٔے پرٛابلِم گٲڑۍ اَندَر اَننَس منٛز۔ بیرِکیڈٕس ٲسۍ حول ایریاہَس منٛز دۄن جایَن، گٲڑۍ پھِرنَس منٛز گٔے اَسہِ پرٛابلِم۔ اَتھ گوٚژھ گورمٮ۪نٛٹ پانہٕ واتُن، ایڈمنسٹریشن پانہٕ واتُن، تِکیٛازِ یِمَن جایَن چھُ اِنسان بے بس۔ اگر ییٚتہِ لُکہٕ لَچھ تہِ آسہِ ہا، آبہٕ وَرٲے ٲسۍ تِم بے بس۔ اَسہِ ٲسۍ جوان، تِم اَنہٕ سہلاب سٲرسٕے، مگر آبہٕ وَرٲے کیٛاہ کَرٕہَن تِم؟ کیٛاہ کَرٕہَن؟ أسۍ چھِ شُکُر گُزار تِہِنٛدۍ تہِ، تِہِنٛدِ وساطت تہِ ہیوٚک اَسہِ واریاہ کینٛہہ کٔرِتھ۔ مطلب، أکیٛاہ اوس ییٚتٮ۪تھ ایڈجوینِنٛگ یہِ مکان، تُہۍ ہٲیِو ییٚتہِ یِم ہمساے، یَپٲرۍ اوس بیٚیِس بیٛاکھ مکان، یِم ہٮ۪کہٕ ہن اِنوالو گٔژھِتھ، یِم ہٮ۪کہٕ ہن اَتھ منٛز اِنوالو گٔژھِتھ، اگر نَے بر وقت کاروٲیی گژھِ۔